یا غریبا، یا غریبا، یا غریبا۔ عزادارو، شُرۍ ہیوٚتُن بچہِ۔ ہاے، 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 بس۔ ہاے، ہاے، ہاے۔ عزادارو، شُرۍ ہیوٚتُن بچہِ۔ شُرۍ ہیوٚتُن بچہِ۔ بس اکھ چیٖز ونہٕ ہا بہٕ تۄہہِ، بس اکوے چیٖز، بس مےٚ دیٖزیو اتھ پتہٕ معٲفی۔ دپان یُتھُے امام حسینن اوٚن نا حضرت علی اصغر، سُہ اوسُن تھوٚومُت پننہِ ژادرِ تل۔ کیازِ اوسُن اوٚنمُت ژادرِ تل؟ تِکیازِ کہِ تاپھٕے اوس تیُتھُے، بچہِ اوس اومُے۔ کھوژان اوس امام حسین، اگر یہِ تاپھ أمِس پٮ۪ٹھ پیوٚو، أمِس دَزِ بُتھ۔ کھڑا کوٚرُن، کھڑا کوٚرُن، بہٕ چھُسو سورُے خبر۔ کھڑا کوٚرُن۔ دوٚپنَس، اے یزید سٕنٛدِ فوجہِ، اگر تۄہہِ چھُسو باسان بہٕ چھُس تۄہہِ خطا کار، مےٚ مہ دِیِو تُہۍ ترٛیش۔ مگر یہِ چھُ ترٛیشہِ ہٮ۪تھ دۄد۔ ترٛیٚیہِ دۄہَن پٮ۪ٹھ چھِ یہِ ترٛیش ہٮ۪تھ۔ أمِس دیٖتو ترٛیشہِ دانہِ چٮ۪نہٕ۔ دوٚپنکھ، اے یزید نہِ فوجہِ، أمِس چھِ ترٛیٚیہِ دۄہ پٮ۪ٹھ، وٕچھِو أمِس کیٛاہ چھُ وُٹھن گوٚمُت، أمِس چھِ وُٹھ ۂکھمٕتۍ، أمِس دِیِو ترٛیشہِ داما۔ مگر عزیزو، عمر سعدن کیٛاہ وُچھ؟ وُچھُن کہِ میٲنِس فوجس منٛز ہیوٚتُن اضطراب گژھُن، شاید ہیوٚتُن تِمن ہُنٛد دِل أمِس 63 ریٚتِس کُن گژھُن۔ دپان صدا دیُتُن ہُرمُلاہس، دوٚپنس، اے ہُرمُلا، تُل تیٖر، اقطع کلام الحسین۔ کیٛاہ ووٚننس؟ دوٚپنس، حسین سُنٛد کلام کر بنٛد، تِکیٛازِ کہِ اگر یہِ روٗد یِتھَے کٔنۍ بولان، میٲنِس فوجس منٛز وۄتھِ تلاطم۔ کیٛاہ کوٚر؟ کیٛاہ کوٚر؟ ہُرمُلاہن کیٛاہ کوٚر؟ تۄہہِ چھُو نا دوٚپمُت ہُرمُلاہن لوگ تیٖر؟ تی چھُو نا ووٚنمُت؟ بیٚیہِ کیٛاہ چھُو ووٚنمُت؟ کوٚر شاکل تیٖر۔ تی چھُو ووٚنمُت؟ تاریخ چھِ لیکھان، تاریخ چھِ لیکھان، تاریخ چھِ لیکھان، یُس زن یہِ تیٖر لویُکھ نا حضرت علی اصغرس، یہِ تیٖر اوس سُہ تیٖر، ییٚمہِ سۭتۍ گُرۍ ٲسۍ یِوان مارنہٕ۔ یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ انا للہ و انا الیہ راجعون۔ سیالہ۔ مولوی صٲبنِس فرماونس، کِتھ پٲٹھۍ گوٚو ذبح علی اصغر علیہ الصلوۃ والسلام؟ ییٚلہِ اَڈٕ تُل کۄچہِ پٮ۪ٹھ نوٗر یِوان۔ شٲعری منٛز کران۔ امام لولہٕ گوٚبرٕ قبرستان۔ الہی خداوند پاک پروردگار سون کلمہ تہٕ قبول۔ پاک پروردگار صاحب نظران قبول۔ پاک پروردگار تمام مومنین چھِ عرض یِوان کرنہٕ کہِ تِم کرن تَتھ پٮ۪ٹھ شموٗلیت۔ تہٕ خداوند کریم۔